جنگِ بدرن ہٕنٛدٮ۪ن صحابن ہٕنٛدۍ پٲٹھۍ، یِم دۄہس روٗدۍ روزدار۔ پتہٕ اوسُکھ جنگ لڑُن۔ اڑٮ۪ن چھُ اکوے کھٔزٕر سۭتۍ، اڑٮ۪ن چھُ اکوے تریشہِ دام سۭتۍ، مگر ایمانٕچ قوت چھِ ییٚمہِ آیہِ، ایمانُک طاقت چھُ ییٚمہِ آیہِ۔ ہورٕ اوس ساسن منٛز فوج، یورٕ ٲسۍ 313 صحابی۔ اما یِم کتہِ پوشان یِمن ساسہٕ وادٮ۪ن یِمن فوجن؟ اما یِمن کیٛاہ طاقتہ اوس، یِمن کیٛاہ قوت ٲس؟ طاقت اوس یِمن اکوے، سُہ اوس تِمن ایمٲنی طاقت، ییٚمیُک تِمن حُکم اوس دیُتمُت ذاتِ پاکہِ حضرتِ۔ أسۍ چھِ روزدار تہِ، لیکن اَسہِ چھُنہٕ ژےٚ تہٕ مےٚ خیالٕے روزان بٕے روزدار چھُس۔ أسۍ چھِ اَپُز وَنان کَتھ منٛز؟ حالانکہ جھوٹ ہمیں کبھی بولنا ہی نہیں ہے، لیکن ہم نے روزوں کے ساتھ بھی جھوٹ بولنا نہیں چھوڑ دیا۔ پتہٕ چھِ شامس کھٮ۪وان دسترخوان بِچھٲوِتھ، اَتہِ چھِ واریاہ نعمژٕ آسان۔ مےٚ دوٚپ، ہسر، یِمن چھُ تیٚلہِ ہسر ییٚلہِ اَسہِ تقویٰ حٲصِل گژھِ، ییٚلہِ اَسہِ خوف حٲصِل گژھِ ذاتِ پاکہِ حضرتِ۔ ییٚمِس نہٕ روزن ہُنٛد تہِ احساس گژھِ، سُہ تہِ چھُ روزدار۔ ییٚمِس نہٕ روزن ہُنٛد احساس گژھِ، روزن ہُنٛد گژھِ احساس اَمہِ آیہِ آسُن کہِ اِنسان گژھِ دَپُن، نا، اگر بہٕ گۄناہ کرٕ، میون رۄب چھُ مےٚ، بہٕ چھُس کیٛاہ؟ روزدار۔ تاجدارن فرمو، دوٚپُن، ییٚلہِ ماہِ رمضان چھُ یِوان، جہنمٕکۍ دروازٕ چھِ گژھان، جنتٕکۍ دروازٕ چھِ گژھان، اور شیاطین چھِ یِوان کیٛاہ؟ کیٛازِ یِوان بنٛد کرنہٕ؟ تاکہِ یہِ بنٛدٕ گوٚژھ نہٕ گۄناہن کُن گژھُن۔ آز چھُ وۄنۍ ماہِ رمضانس منٛز تہِ تراویح چھِ پرٕنۍ آسان، أسۍ چھِ اتھ منٛز تہِ دِوان ژھٮ۪پہٕ، أسۍ چھِ وۄنۍ اتھ منٛز تہِ کٲہِلی کران، مگر طریٖقہٕ چھُنہٕ۔ ییٚلہِ حضرت فاروق اعظم رضی اللہ عنہ آو، تٔمۍ ییٚلہِ مسجد منٛز وٕچھ، اکھ ہا وٕچھُن اکھ جماعتھا ہُتھ کوٗنس، بیٛاکھ ہا وٕچھُن یتھ کوٗنس، یِمن وٕچھُن اماما روٚٹمُت، یِمے پران الگ الگ کیٛاہ۔ فاروق اعظمن کوٚر کٲم، دوٚپُن، چھُنہ صلاح یِم انہوکھ سٲرسٕے أکسٕے امامس پتہٕ؟ امہِ پتہٕ کوٚرُن قٲیِم نمازِ تراویح کتھ سۭتۍ؟ نمازِ خۄفتنس سۭتی۔ کیازِ؟ دوٚپُن، اگر یہِ خۄفتن پتہٕ یی پرنہٕ، لُکھ شۄنٛگن، یِمن پیٚیہِ نِندٕر، یِم وۄتھن نہٕ پتہٕ، اکہِ لٹہِ پیٚیہِ نِندٕر، پتہٕ کتہِ ہیٚکہِ یہِ ؤتھِتھ؟ اس لیے تھٲوٕکھ یہِ کتھ سۭتۍ؟ نمازِ خۄفتنس سۭتی، تاکہِ یِمن آسٲنی ہٕنٛدِ خٲطرٕ، سہوٗلیت خٲطرٕ۔ مگر برابر پرِ فاروق اعظمن 20 رکعت نماز۔ کۭژاہ؟ 20 رکعت نماز۔ ژٕ کیٛاہ چھُکھ دِوان ژھٮ۪پہٕ؟ ییٚلہِ یوٗت بوٚڑ صحابی سیدنا فاروق، ہے، أمِس نسا چھنہٕ میانہِ جوانا عبادتٕچ کمی، چھسا؟ أمِس نسا چھنہٕ روزن ہٕنٛز کمی۔ ییٚلہِ ماہِ رمضان مۄکلان اوس، پتہٕ ٲسۍ سٲری عیٖد مناوان، لیکن فاروق اعظم اوس عیٖذ دۄہ دروازٕ بنٛد کٔرِتھ أنٛدرٕ کنہِ ودان۔ أمِس آیہِ پنٕنۍ یار، دوٚپُس، حضرت، ژٕ کیٛازِ چھُکھ ودان؟ آز حض چھُ عیٖد ہُنٛد دۄہ۔ دوٚپنکھ، عیٖد چھِ تٔمِس، ییٚمِس ماہِ رمضان گوٚو رٲضۍ۔ عیٖد چھِ تٔمِس، ییٚمِس ماہِ رمضان گوٚو خۄش۔ مےٚ نہ چھَنہٕ پَیی، بہٕ چھُسا تِمن منٛز، یِمن ماہِ رمضان رٲضۍ گوٚو، کِنہٕ بہٕ چھُس تِمن منٛز، یِمن ماہِ رمضان ناراض گوٚو۔ ییٚلہِ امیر المومنین امہِ آیہِ ودِ، فاروق اعظم امہِ آیہِ اوٚش ترٛایہِ، مےٚ وَن تہٕ ژےٚ تہٕ مےٚ کمہِ آیہِ پزِ یتھ ماہِ رمضانس ودُن صُبحٲے اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز التجا کرٕنۍ تہٕ دعا کرٕنۍ۔ أسۍ ہے گۄناہ گارٕے یٲتۍ چھِ۔ أسۍ ہے 12 رٮ۪تن چھِ صرف گۄنٲہٕے یٲتۍ کران۔ اَسے کٔرۍ پننہِ عمرِ صرف گۄنٲہٕے یٲتۍ۔ أسۍ چھِ وٕنکٮ۪ن تہِ ژھانڈان کپٲرۍ گژھِ جلدی۔ ایسا نہ کرو میرے عزیزو، ایسا نہ کرو، بلکہ فائدہ اٹھاؤ ماہ رمضان کو اور اللہ سے یہی دعا کرو، مولا اسہِ بناو تقویٰ گزار، اسہِ بناو پرہیزگار۔ پانہٕ پرنایہِ حضرت سیدنا فاروق اعظم، پانہٕ پران نماز تراویح، اور اتھ آو قرار دِنہٕ، یہِ چھُ بہترین بدعت، رُت بدعت۔ کیازِ یہِ کٔر کٲم حضرت سیدنا فاروق، امہِ پتہٕ روٗد یہِ سلسلہٕ کیٛاہ؟ جٲری۔ تو وقتہٕ کہِ میانہِ جوان، ژٕ تہٕ بہٕ کیازِ چھِ دِوان ژھٮ۪پہٕ؟ أسۍ کیازِ چھِ اَمی ساتہٕ کٲہلی یِوان؟ گویا کہِ ایمانٕچ طاقت چھُنہٕ اَسہِ منٛز، ایمٲنی قوت چھُنہٕ برابر کینٛہہ۔ ییٚلہِ ایمٲنی قوت برابر آسہِ ہے، أسۍ دپہاو کامہِ نانا، اے کام تو وہیں رہ، پہلے میں نماز پڑھ کے آؤں گا۔ طریٖقہٕ چھُ یِہوٚے۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ، بیٚیِس أکِس روایتس منٛز کران بیان، حضرت ابو ہریرہ رضی اللہ عنہ کران بیان، دپان فرمو نبی پاکن، اذا قال اذا جاء رمضان، ییٚلہِ ماہ رمضان چھُ یِوان، فتحت ابواب الجنہ، دپان جنتٕکۍ دروازٕ چھِ یتھ منٛز کیٛاہ گژھان؟ یلہٕ گژھان۔ بیٚیہِ کیٛاہ فرمو؟ وغلقت ابواب النار، جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ۔ وصفدت شیاطین، شیطان چھِ یِوان بنٛد کرنہٕ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یُتُے یوت نہٕ کینٛہہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن روایت، دپان فرمو نبی پاکن، قال رسول اللہ صلی اللہ علیہ وسلم، اذا کان اول لیلۃ من شہر رمضان، ییٚلہِ ماہ رمضانٕچ گۄڈنِچ راتھ چھِ یِوان، ییٚلہِ ماہ رمضانٕچ گۄڈنِچ راتھ چھِ یِوان، امہِ دۄہ کیٛاہ گژھان؟ صفدت الشیاطین، شیطان چھِ یِوان امی دۄہ پٮ۪ٹھ کیٛاہ کرنہٕ؟ واریاہ احادیث مبارک چھِ اتھ پٮ۪ٹھ کہِ فرمو نبی پاک علیہ الصلوۃ والسلامن کہِ ماہ رمضان المبارکس منٛز چھِ شیاطین یِوان بنٛد کرنہٕ، تاکہِ أمِس میٲنِس بندس گوٚژھ نہٕ عبادتس منٛز، ریاضتس منٛز اور ذکرِ منٛز کانٛہہ خلل تراوُن کینٛہہ۔ یہِ چھُ یتھ اُمتس اکھ انعام، اکھ اعزاز، اکھ مقام دیُتمُت ذاتِ پاکِ حضرتِ اللہ جل جلالہ جل شانہ۔ اس لیے کٔرِو ماہ رمضان المبارکس قدر۔ رب فرماوان، شہر رمضان الذی انزل فیہ القرآن، دپان یِہوے چھُ سُہ رٮ۪تھ یتھ منٛز مےٚ نٲزِل کوٚر کیٛاہ؟ قرآن مجید۔ وۄنۍ کیٛاہ پرو یتھ منٛز؟ اکٲے آیتہٕ، زٕے آیتہٕ، ترٛے آیتہٕ پرو، یہِ کینٛژھا ژےٚ یاد آسہِ تہِ کینٛہہ۔ مےٚ دوٚپ نا پٔتمہِ لٹہِ تہِ، اوٚنٛگُج پھِرنٲیِو، پرواے چھُنہٕ کینٛہہ، یہِ دی قیامت کہِ دۄہ گوٲہی پانے، یاد آسہِ نہٕ کینٛہہ۔ اگر نہٕ وۄنۍ یاد چھُ کینٛہہ، موبایلس پٮ۪ٹھ چھُ آز ڈاؤن لوڈ گژھٲنی قرآن مجید، اتھ کٔرِو کلک، بوٗزِو، بوٗزِو، بوزنس تہِ چھُ کیٛاہ؟ قرآن بوزُن چھُ فرض، چھُنا؟ پرُن کیٛاہ چھُ؟ سنت۔ گوٚو بوزُن چھُ، اگر أسۍ بوزو قرآن مجید، اتھ تہِ چھُ کیٛاہ؟ ثواب۔ ریکارڈو بجائے، گٮ۪ونہٕ بجائے، ہاں، موسیقی بجائے بوزو کیٛاہ؟ قرآن مجید۔ کنن منٛز ایئر فون تھٲوِتھ پتہٕ اگر قرآن مجید بوزو، نعتِ شریف بوزو، تلاوت بوزو، اس میں بھی ثواب ہے۔ یا اللہ، یِم طالب علم تِم کرُکھ کامیاب۔ خدایا، منگان چھی پننہِ غضبہٕ نِش نجات، پننہِ قہرٕ نِش نجات، پننیو آزمٲیشو نِش نجات۔ یا اللہ، یتھ جماعتس منٛز یس یہِ نیک حاجت تس تہِ روا۔ یا اللہ، یِم دوٗر و نزدیٖک پٮ۪ٹھ یوٚت یِوان وٲلۍ کرُکھ پروردگارا آباد۔ میانہِ ربا، منگان چھی سٲنۍ فاقہٕ کر قبوٗل۔ یا اللہ، سانہِ روزٕ تھاو قبوٗل۔ یا اللہ، ییٚمہِ ماہِ رمضان کِس رحمتس کر اُمیدوار، فیض و برکتس کر اُمیدوار۔ اے میانہِ ربا، منگان چھی سٲنۍ سحری کرٕنۍ قبوٗل۔ مولا، سٲنۍ روزٕ تھاونہِ قبوٗل۔ یا اللہ، سانٮ۪ن گۄناہن مغفرت، یِم یِم دُنیا مُسلمان درٛامٕتۍ تِمن مغفرت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ معزز حاضرین، اللہ تعالیٰ ہس کُن چھُ بے حد لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اکہِ وٕہٕرۍ بعد أسۍ بصحت و سلامت تھٲے، بیٚیہِ اکہِ لٹہِ دیُتُن یتھ ماہِ رمضان المبارکس منٛز جمع گژھنُک توفیق۔ اور حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ عزیزو، از چھُ ماہِ رمضان المبارکُک اُمت مسلمہس مبارک بٲدی گۄڈنیُک جمعہ ییٚمہِ ماہِ رمضان المبارکُک۔ تہٕ چوٗنٛکہِ یُس زن ماہِ رمضان المبارک چھُ، یِم زن لۄکٕٹۍ لۄکٕٹۍ گۄناہ آسن انسانس گٔمٕتۍ، ماہِ رمضان ٹُو ماہِ رمضان، لۄکٕٹۍ گۄناہ کبیرہ ورٲے، اللہ تعالیٰ چھُ فرماوان، نبی پاک علیہ الصلوۃ والسلامن فرمووُکھ، ماہِ رمضان پٮ۪ٹھ ماہِ رمضانس تام یِم تہِ بندس لۄکٕٹۍ گۄناہ آسن گٔمٕتۍ، تِم چھِ أمِس ماہِ رمضان کہِ برکت اللہ تعالیٰ معاف کران۔ لفظ لۄکٕٹۍ گۄناہ، کبیرہ گۄناہ چھِنہٕ توبہٕ ورٲے معاف گژھان کینٛہہ، تِمن چھُنہٕ توبہٕ ورٲے کٕہٕنۍ تہِ گُنجٲیش، ییٖتِس کالس نہٕ تِمن توبہٕ استغفار یی کرنہٕ۔ جیسے عادی شراب، زانی یا اپُز ونن وول، یِم چھِ تِم گۄناہ یِم زن کبیرہ گۄناہن منٛز چھِ یِوان۔ شرک کرُن، اللہ تعالیٰ کٔرِن معاف۔ تہٕ یِم سٲری گۄناہ چھِ گژھان توبہٕ سۭتی معاف۔ یِم چھِنہٕ نمازو سۭتۍ معاف گژھان کینٛہہ، یا یِم چھِنہٕ روزو سۭتۍ معاف گژھان کینٛہہ۔ تہٕ بہرحال، اللہ تعالیٰ بچٲیِن اسہِ گۄناہِ کبیرہو نِش اور گۄناہِ صغیرہو نِش۔ از چھُ ماہِ رمضان المبارکُک عظیٖم رٮ۪تھ، ییٚمیُک اکھ پٔہر، اکھ ژیوٗہ چھُ واریاہ قۭمتی، اور یہِ چھُ ییٚمہِ اُمتُک اکھ بہتریٖن سرمایہِ اللہ تعالیٰ ہن عطا اسہِ کوٚرمُت۔ چوٗنٛکہِ ییٚلہِ تُہۍ برٛونٛہمٮ۪ن اُمتن کُن نظر ترٛٲیِو، تِمن پٮ۪ٹھ تہِ آسہٕ ماہِ رمضان چہِ روزٕ فرض آمژٕ کرنہٕ، لیکن تتھ اوس وجہ، یِتھ پٲٹھۍ اسہِ روزٕ فرض آیہِ کرنہٕ، یِتھے پٲٹھۍ آیہِ تِمن تہِ روزٕ فرض کرنہٕ، لیکن تِمن اوس اڑٮ۪ن اُمتین پٮ۪وان دۄن دۄہن کنٹِنیو روزدر بِہُن، یا اڑٮ۪ن اوس پٮ۪وان راتس روزدر بِہُن، دۄہس تہِ پٮ۪وان روزدر بِہُن۔ تہٕ چوٗنٛکہِ از چھُ خرچاونُکُے رٮ۪تھ، از چھُ ماہِ رمضان المبارکُک رٮ۪تھ، اگر یتھ منٛز 1 رۄپے خرچاو اللہ تعالیٰ سٕنٛزِ وتہِ اندر، 10 رۄپین ہٕنٛز چھِ 70 رۄپین ہٕنٛز مٔزوٗرۍ دِوان ذاتِ ذوالجلال حضرت اللہ۔ اگر اکھ فرض یتھ منٛز ادا کرو، اللہ تعالیٰ چھُ فرماوان، بہٕ چھُسے ژےٚ 70 فرضن ہٕنٛز مٔزوٗرۍ یتھ منٛز دِوان۔ اگر اکھ نوافل یتھ ماہِ رمضان المبارکس منٛز ادا کرِ، رب چھُس دپان، بہٕ چھُسے ژےٚ اکہِ فرضٕچ مٔزوٗرۍ دِوان یتھ ماہِ رمضان المبارکس اندر۔ تہٕ یِم چھِ مسجد ہٕنٛدۍ ذمہٕ دار حضرات، یِم آیہِ تۄہہِ برونٛٹھ کَنہِ، یِم چھِ یِوان ہر جمعہ، لیکن از چھِ یِمن بڑٕ توقع تہٕ بڑٕ اُمید آسان تۄہہِ پٮ۪ٹھ کہِ یہِ چھُ خرچاونُک رٮ۪تھ۔ از خرچاوو پنٕنۍ 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ یتھ مسجد پاکس پٮ۪ٹھ۔ یہِ نہٕ کینٛہہ کہِ یہِ چھِ اتھٕ واجنِچ مسجد، نہ، یہِ کہِ یہِ چھِ اللہ تعالیٰ سُنٛد گرٕ، یہِ چھُ رب سُنٛد گرٕ۔ ژٕ پتہٕ سُہ پننہِ گرچہِ مٔشیٖد ترٛاوکھا یا یتھ مٔشیٖد ترٛاوکھا، سُہ چھُ مسجد کُنی۔ اللہ تعالیٰ دِیِن اسہِ انشاءاللہ خرچاونُک توفیق۔ پروردگار دِیِن اسہِ پننہِ بارگاہہِ منٛز یِم چیٖز کرنُک توفیق، اور اللہ تعالیٰ کٔرِن یہِ سون نذرانہٕ پننہِ بارگاہہِ منٛز قبوٗل۔ تہٕ بہرحال عرض اوسُس بہٕ کران، اللہ تعالیٰ ہن فرمو، مےٚ کرِ یہِ ماہِ رمضان چہِ روزٕ برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ تہِ فرض، لیکن یِم انعام اللہ تعالیٰ ہن یتھ اُمتس عطا کٔرۍ، تِم کٔرِن نہٕ برٛونٛہمٮ۪ن اُمتن عطا۔ یِم چیٖز اللہ تعالیٰ ہن یتھ اُمتس عطا کٔرۍ، تِم دِتِن نہٕ برٛونٛہمٮ۪ن اُمتین کینٛہہ۔ حضور علیہ الصلوۃ والسلامس آو ییٚتھۍ ماہِ رمضان المبارکس اندر قرآن مجید تہِ عطا کرنہٕ، یتھ منٛز زن اللہ تعالیٰ چھُ ییٚتھۍ ماہِ رمضانس متعلق فرماوان، شہر رمضان الذی انزل فیہ القرآن۔ رب دپان، یِہوٚے چھُ سُہ ماہِ رمضان المبارک یتھ منٛز مےٚ نٲزِل کوٚر قرآن مجید۔ امہِ قرآن مجیدٕچ فضیلیت بوٗزوٕ تۄہہِ کما حقہ پٔتمیو کینٛژھو جمعو پٮ۪ٹھ کہِ قرآن پرنس کۭژاہ فضیلیت کٔر بیان چٲنۍ تہٕ میٲنۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم۔ چونکہ اکھ حدیث مبارک چھُ مےٚ یاد پٮ۪وان، نبی پاک علیہ الصلوۃ والسلامن کوٚر بیان، عن ابی سعید خدری رضی اللہ تعالیٰ عنہ قال، دپان حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ چھِ کران روایت۔ یِم کیٛاہ روایت کران؟ قال رسول اللہ صلی اللہ علیہ وسلم، نبی تاجدار علیہ الصلوۃ والسلامو فرمو، کیٛاہ فرمووُکھ؟ یقول رب، فرمو ذات پاک حضرت تاجدار علیہ السلامن فرمو، فرمو ذات ذوالجلال حضرت اللہ جل شانہ۔ کیٛاہ حض فرمووُن یا رسول اللہ صلی اللہ علیہ وسلم؟ تاجدار فرماوان، اللہ تعالیٰ ہن فرمو، من شغلہ القرآن، یُس شخص قرآن پرنس منٛز روٗد مشغوٗل۔ کتھ منٛز؟ یہِ رٮ۪تھ کیٛاہ چھُ؟ قرآن مجید نٲزِل کرنُک رٮ۪تھ چھُنا؟ اللہ تعالیٰ چھُنا فرمان، "شهر رمضان الذي أنزل فيه القرآن"۔ رب دپان، یِہوٚے چھُ سُہ رٮ۪تھ یتھ منٛز مےٚ نٲزِل کوٚر کیٛاہ؟ قرآن مجید۔ گوٚو، یتھ رٮ۪تس منٛز نٲزِل کرنہٕ آو قرآن مجید۔ امہِ قرآن مجیدٕچ عظمت کۭژاہ پزِ اسہِ وۄنۍ؟ امہِ قرآن مجیدٕچ تلاوت کۭژاہ پزِ وۄنۍ اسہِ کرٕنۍ؟ ییٚتہِ چھُ اسہِ کانٛہہ دۄہ یِوان، أسۍ چھِنہٕ حظ امہِ دۄہُک احترام کران؟ چھُنہ کانٛہہ، کٲنٛسہِ یِوان مٲلۍ سُنٛد دۄہ، کٲنٛسہِ یِوان ؤریُک دۄہ، کٲنٛسہِ یِوان کانٛہہ دۄہ، یا میٖلادُک دۄہ چھُ یِوان، چھُنہ یِوان؟ گوٚو، أسۍ چھِ یِمن تمام چیٖزن کیٛاہ کران؟ ادب، احترام۔ گوٚو، اللہ تعالیٰ چھُ فرماوان، یہِ چھُ سُہ رٮ۪تھ یتھ منٛز مےٚ نٲزِل کوٚر کیٛاہ؟ وۄنۍ کوتاہ گژھو أسۍ قرآن مجید یتھ رٮ۪تس منٛز پرٕنۍ؟ گوٚو، وۄنۍ کوتاہ گژھو أسۍ قرآن مجیدٕچ یتھ رٮ۪تس منٛز تلاوت کرٕنۍ؟ یہ مجھ سے نہیں، امام اعظم سے جا کے پوچھو۔ کٔمِس؟ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ۔ اما أمِس کیٛاہ ضرورت ٲس؟ یہِ اوس امام اعظم بنوومُت پروردگارن، لیکن دپان، ییٚلہِ ماہِ رمضان اوس یِوان، بہٕ اوسُس 62 لٹہِ قرآن مجیدُک کران گردان۔ کٔژِ لٹہِ؟ اللہ۔ گوٚو، دۄہس منٛز اوس امام اعظم ابو حنیفہ علیہ رحمت رضوان دۄیہِ لٹہِ مۄکلاوان قرآن مجید پٔرِتھ۔ کٔژِ لٹہِ؟ ژےٚ تہٕ مےٚ کٔژ آیتہٕ پرِ؟ گوٚو، اسہِ لوگ نہٕ قرآن مجید تلاوت کرُن وۄنۍ، کیازِ أسۍ چھِ موبایلن سۭتۍ آوٕرۍ، أسۍ چھِ روزدر، سحر کھیوٚو، پرواے چھُنہٕ کینٛہہ، افطاری تہِ کٔر، پرواے چھُنہٕ کینٛہہ، لیکن نبی تاجدار علیہ الصلوۃ والسلامن فرموو، یُتھ نہٕ تِمن روزدارن منٛز بٔنِو۔ کمن حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، یِم صبحٲے سحرس وتھن، سحر تہِ کھٮ۪ن، شامس یِن، افطار تہِ کرن، مگر فاقہٕ سوٲے گژھِ نہٕ تِمن کِہیٖنۍ تہِ حٲصِل۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیازِ؟ دوٚپُن، تِمن آسہِ نہٕ پنٕنۍ زبان بچٲومٕژ روزدٲری منٛز اپُز وننہٕ نِش کِہیٖنۍ۔ یعنی تِہنٛزِ زبٲنۍ پٮ۪ٹھ آسہِ صرف کیٛاہ؟ اپزُے یوت۔ گوٚو، ییٚمۍ روزدٲری منٛز تہِ اپُز ووٚن، یہِ کیٛاہ فٲیدٕ روزدر روزُن؟ گوٚو، جسمُک ہر کانٛہہ تان گژھِ أکِس انسانس کیٛاہ روزُن؟ اسی کو روزہ کہتے ہیں۔ یہِ نہٕ کینٛہہ بہٕ روزے روزدر شام تام، بس فاقے بیٚہمے بہٕ۔ فاقہٕ چھُ دِوان ڈاکٹر تہِ، دپان، ژٕ روز کینٛژن ٹایمس فاقے، ژےٚ نہ با چھے نہٕ وۄنۍ ترٛیش چٮ۪نٕچ ضروٗرت کینٛہہ۔ کیازِ؟ اگر ژےٚ ترٛیش چیٚیتھ تہٕ ژےٚ گژھی کریٹنین لیول کیٛاہ؟ یہِ چھُنہٕ حظ ڈاکٹر کران پرہیز پتہٕ؟ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، ییٚمِس کڈنی خراب آسہِ، تٔمِس چھُ دپان پتہٕ لِمٹس منٛز چیٚزِ کیٛاہ؟ ترٛیش۔ کیازِ؟ یہِ چھُ أمِس پرہیز۔ گوٚو، یُس یہِ روزدٲری چھِ، یہِ چھِ پرہیز۔ پرہیز کیٛاہ چھے ژےٚ؟ پرہیز چھے ژےٚ، اگر ژٕ راتھ تام گۄناہ اوسُکھ کران، بس ماہ رمضان داخل ہو گیا، لعلکم تتقون، تاکہ ژٕ گوٚژھُکھ کیٛاہ بنُن وۄنۍ؟ یہی تو مقصد ہے۔ اللہ تعالیٰ ہن تھوو توے یہِ ماہ رمضانُک رٮ۪تھ اسہِ۔ ؤریس منٛز تھوونے اکھ رٮ۪تھ ژےٚ، یہِ ماہ رمضان المبارک۔ دوٚپنے، وَلہٕ اگر ژےٚ وُہٕرۍ ؤریس وۄنۍ گۄناہ گٔیی، اگر ژےٚ وُہٕرۍ ؤریس وۄنۍ خطا گٔیی، اگر ژےٚ وُہٕرۍ ؤریس وۄنۍ نادٲنی گٔیی، وَلہٕ ژےٚ دیُتمے مےٚ ماہ رمضان المبارک۔ اہن حظ میانہِ ربہٕ، کیازِ؟ دوٚپُن، لعلکم تتقون، تاکہ ژٕ بنکھ یتھ ماہ رمضانس منٛز کیٛاہ؟ پرہیزگار، تاکہ ژےٚ منٛز گژھِ خوف ذاتِ ذوالجلال حضرت اللہ۔ اوے تاجدار علیہ الصلوۃ والسلام کرن بیان، دپان، یُس یتھ ماہ رمضانس منٛز یا عام دۄہن منٛز تہِ قرآن پرنس منٛز کیٛاہ گوٚو؟ مشغول گوٚو، قرآن پرنسٕے سۭتۍ روٗد۔ تاجدار علیہ السلامن فرمو، اگر نہٕ أمِس دعا منٛگنس سُم فرصت میلے، کیٛاہ میلٮ۪س؟ یہِ کتھ سۭتۍ چھُ مشغول؟ قرآن مجید پرنس منٛز چھُ مشغول۔ أمِس آیہِ نہٕ فرصت خدایس دعا منٛگنٕچ کینٛہہ۔ یہِ چھُ قرض دار تہِ، مگر أمِس آو نہٕ منٛگنہٕ، میانہِ رۄبا، میٲنِس قرضس کر ادا۔ یہِ چھُ مرض دار تہِ، أمِس آو نہٕ منٛگنَے، رۄبا، میانٮ۪ن دادٮ۪ن کر شفا۔ أمِس آو نہٕ دعا منٛگنس کٕہٕنۍ تہِ موقعہٕ۔ یہِ روٗد رٲتۍ راتس کیٛاہ پران؟ یہِ روٗد رٲتۍ راتس قرآن پران، یہِ روٗد وتہِ پکان تہٕ قرآن پران، یہِ روٗد گرٕ اژان تہٕ قرآن پران۔ تاجدار علیہ السلامن فرمو، دوٚپُن، أمِس چھُ اللہ تعالیٰ امہِ قرآن چہِ برکت دعا منٛگنہٕ ورٲیی عطا کران۔ ہاے ہاے۔ کیازِ یہِ چھُنہ کلام کران کٔمِس سۭتۍ؟ یہِ چھُ کلام کران ذاتِ پاکہِ حضرتِ اللہ۔ ولا میانہِ جوانا، متا گُزار تہٕ یتھ رٮ۪تس پٮ۪ٹھ، یتھ رٮ۪تس وۄنۍ قرآنِ مجید بجاے موبایلن پٮ۪ٹھ پنُن دۄہ۔ متا گُزار تہٕ وۄنۍ یتھ رٮ۪تس فیس بُکس پٮ۪ٹھ پنٕنۍ دۄہ۔ متا گُزار تہٕ یتھ رٮ۪تس یوٗٹیوٗبس پٮ۪ٹھ پنٕنۍ دۄہ۔ ولا اگر گُزارُن چھُ یتھ رٮ۪تس، تیٚلہِ گُزار قرآنِ مجیدٕچ تلاوت کران کران پنُن دۄہ۔ ولا ازا چھُے ژےٚ وۄنۍ ڈاوُن لوڈ تہِ گژھان قرآنِ مجید۔ ولا کھول یِہوٚے موبایل، پر وۄنۍ امی موبایلہٕ پٮ۪ٹھ قرآنِ مجید۔ اگر نہٕ وۄنۍ ژےٚ گرٕ گژھنس چھے فرصت یِوان، از چھنا سہوٗلیت میانہِ جوانا، از چھنا تمام چیٖز میانہِ بایا، لیکن کرنہٕ خٲطرٕ چھِنہٕ أسۍ تیارٕے۔ اللہ تعالیٰ فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ دوٚپنَے، ییٚتھۍ منٛز کوٚرُے مےٚ قرآنِ مجید نٲزِل۔ مولا کیٛازِ؟ دوٚپُن، هدى للناس۔ یِہوٚے چھےٚ سۄ کِتاب یَتھ منٛز ہدایت چھُ لُکن ہٕنٛدِ خٲطرٕ۔ از چھِ بے ہدایت، از چھِ لُکھ دۄہ کھۄتہٕ دۄہ ژلان مسجدو نِش۔ وجہ یہی ہے، قرآن کی تلاوت نہیں ہوتی ہے۔ وجہ یہی ہے کہ اللہ کا کلام پڑھا نہیں جاتا ہے۔ وجہ یہی ہے، ہم قرآن کو گلے لگاتے ہی نہیں ہیں۔ یہی بدنصیبی ہے، دن بدن بے حیائیاں ابھرتی جا رہی ہے، دن بدن بے حیائیاں جنم لیتی جا رہی ہے۔ اس کا مین وجہ یہی ہے کہ ہم قرآن کو نہیں پڑھتے ہیں۔ یوٗت تُہۍ قرآن پٔرِو، تیوٗت گژھِ دِلس منٛز سکوٗن پٲدٕ، اطمینان پٲدٕ، قرار پٲدٕ، راحت پٲدٕ۔ فرمو تاجدار علیہ الصلوۃ والسلام، قرآن مجید کرن بیان، دپان، هدى للناس، ییٚتھۍ منٛز چھُ ہدایت کمن ہٕنٛدِ خٲطرٕ؟ کٕہٕنۍ چھے نہٕ باقٕے کِتاب یتھ منٛز ہدایت چھُے۔ ہدایت واجٮ۪ن کِتاب چھے کۄس؟ قرآن مجید۔ امچی تعلیٖم دِ پننٮ۪ن بچن۔ تاجدار علیہ السلامن فرمو، دوٚپُن، قیامتٕچ نشٲنیو منٛز چھِ اکھ نشٲنی یہِ تہِ۔ کیٛاہ حض میانہِ نبی؟ دوٚپُن، تجارت بڑِ۔ کیٛاہ؟ تجارت بڑِ۔ یہِ آسہِ قیامتٕچو نشٲنیو منٛزٕ اکھ نشٲنی۔ تجارت بڑِ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، لُکھ لگن کتھ کُن زیادٕ؟ تجارتس کُن، کاروبارس کُن، دُنیٲوی معاملاتن کُن، مگر ٲخرتُک گرٕ گژھِ یِمن۔ تاجدار علیہ السلامن فرمو، دوٚیِم چیٖز کیٛاہ حض گژھِ میانہِ نبی علیہ السلام؟ دوٚپُن، دُنیٲوی علم یِیہِ واریاہ عروجس پٮ۪ٹھ کھالنہٕ، مگر اُخروی علوم یِن نہٕ پرنہٕ کینٛہہ۔ یعنی مول پرنایہِ نہٕ پننِس بچس دیندٲری کینٛہہ، موج پرنایہِ نہٕ پننہِ کورِ دیندٲری کینٛہہ۔ سُہ آسہِ ٲخر زمان۔ توے تاجدار فرماوان، زمانہٕ واتہِ قرآنٕچ لِکھٲیی کھالہِ پروردگار پانس نِش، اتہِ روزن قرآنٕکۍ ورقہٕ یٲتۍ۔ میانہِ نبی کیازِ؟ دوٚپُن، قرآن پرن وولُے روزِ نہٕ کانٛہہ، قرآنٕچ تلاوت کرن وولُے روزِ نہٕ کانٛہہ۔ ولہ میانہِ بایا، ازا چھُے ماہِ رمضان ژےٚ آلو کران، ازا چھُے تاجدار ژےٚ فرماوان، ازا چھُے فرماوان ذاتِ پاکہِ حضرت اللہ، امہِ قرآنٕچ کر تلاوت، کیازِ أتھۍ منٛز چھُ ہدایت تہٕ أتھۍ منٛز چھے رٕژ وتھ۔ اگر ژٕ یہِ قرآن پرکھ، ہدایت ہا میلہِ۔ اگر ژٕ یہِ قرآن پرکھ، سکوٗن ہا میلی قرآن مجید پرنہٕ سۭتۍ دِلس۔ پتہٕ فرمو اللہ تعالیٰ ہن برونٛٹھ کُن أتھۍ قرآن مجیدس منٛز، فرمون، فمن شهد منكم الشهر فليصمه۔ تا اللہ تعالیٰ فرماوان دپان، یُس تۄہہِ منٛز ماہِ رمضان لبہِ، یُس تۄہہِ منٛز آسہِ لوٚب نا ساروٕے؟ لوٚب نا؟ الحمدللہ۔ اللہ تعالیٰ فرماوان، یُس تۄہہِ منٛز ماہِ رمضان لبہِ، اہن حض میانہِ خدایہِ دوٚپُن، پس وہ روزے سے رہے۔ سُہ روٗزِو کیٛاہ؟ تاجدارن فرمو، ییٚمۍ عمدن قصدن ماہِ رمضانس منٛز اکھ دۄہ پھُٹروو، اگر پوٗرٕ زندگی پتہٕ یژھِ روزدر روزُن، تیٚلہِ تہِ وسٮ۪س نہٕ ماہِ رمضان کہِ اکہِ روزُک حق نکھٕ کینٛہہ۔ برابر گژھٮ۪س نہٕ ماہِ رمضانُک اکھ دۄہ کینٛہہ۔ ییٚمۍ عمدن قصدن کیٛاہ پھُٹروو؟ اکھ دۄہ۔ ییٚتہِ چھُ معموٗلی تکلیٖف آسان، یہِ چھُ دَپان، نہ حض، بہٕ بیٚہمٕے نہٕ۔ ڈایبِٹِک پیشنٹ اوس، دوٚپُن، بہٕ بیٚہمٕے نہٕ۔ مےٚ دوٚپ، ڈایبِٹِک پیشنٹس چھُ تیوٗت، خدا کی قسم، فاسٹِنگ، اگر یہِ کم غذا کھیٚیہِ، أمِس گژھِ نا شُگر کنٹرول پانے؟ یہ خود بخود کم ہو جائے۔ یہ ہر چیز کی دوا ہے، روزہ ہر چیز کی دوا ہے، مگر ہم کرتے نہیں ہیں، ہمیں یقین نہیں ہے، ہمیں بھروسہ نہیں ہے۔ اسہِ چھُنہٕ ایمانٕے۔ مےٚ کوٚر نہ تۄہہِ برونٛٹھ کنہِ پٔتمہِ جمعہ اکھ حدیث مبارک بیان، نبی پاکو فرمو، لُکھ یِن مسجدن منٛز جماعت پرن نماز، لیکن تاجدار علیہ الصلوۃ والسلامن فرمو، تِمو منٛز آسہِ نہٕ مومن۔ مطلب کیٛاہ آسہِ؟ تِمن آسہِ نہٕ اتھ پٮ۪ٹھ بھروسے، یقیٖنٕے آسہِ نہٕ تِمن۔ کلمہٕ آسن تِم پران، مگر یقیٖن آسٮ۪کھ نہٕ، پختہٕ ایمان آسہِ نہٕ تِمن کینٛہہ۔ وہی حالت ہماری ہو چکی ہے، ہمیں اللہ پہ بھروسہ کب کا اٹھ چکا ہے۔ زمانہٕ واتہِ زمانہٕ، خدا کی قسم۔ تاجدارن فرمو، لُکن وتھِ خدایس پٮ۪ٹھ کیٛاہ؟ یقیٖنٕے۔ وہی دجالیت ہوگی۔ توے آسہِ تِمن ایمان ڈُلہٕ کوٗٹ، تِم آسن کالہٕ ژلان یپٲرۍ، صُبحس ژلان یپٲرۍ، پنُن پان بچاونہٕ خٲطرٕ۔ تِمن آسہِ نہٕ بھروسہٕ خدایس پٮ۪ٹھ کینٛہہ۔ یہ زمانہ ایسا ہے۔ تو وقتی کیوں میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اگر پنُن ایمان چھُ مضبوٗط تھاوُن، تیٚلہِ پزِ ایمان تھاوُن ذاتِ ذوالجلال حضرت زندگی دِنہٕ وول، موت دِنہٕ وول، ذاتِ پاکِ حضرت اللہ۔ ول پر یہِ قرآن مجید، تاجدارن فرمو، اللہ تعالیٰ فرماوان دپان، یُس تۄہہِ منٛز ماہِ رمضان لبہِ، سُہ کیٛاہ روزِ؟ روزدار۔ ومن کان مریضا او علی سفر فعدة من ایام اخر۔ دوٚپُن، یُس تۄہہِ منٛز بٮ۪مار آسہِ، یُس تۄہہِ منٛز، وٕچھ کیٛاہ فرماوان اللہ تعالیٰ، دپان، یا سفرس منٛز آسہِ، اگر نہٕ یہِ بٮ۪مٲری سببہٕ ہیٚکہِ کیٛاہ روزدر روٗزِتھ، یا سفر کرنہٕ وجہ ہیٚکہِ کیٛاہ روٗزِتھ؟ ییٚلہِ یِم چیٖز مُکمل گژھن، سفر گژھِ مُکمل، بٮ۪مار دٲری گژھِ وۄنۍ فرق، پتہٕ کیٛاہ حض کرِ؟ دوٚپُن، امہِ پتہٕ یِم ایام یِن، یِم دٔرِن یِم روزٕ برابر۔ معاف نہٕ درنہِ چھس۔ گوٚو میانیو جوانو، میانیو عزیزو، ییٚمۍ وۄنۍ عمدن قصدن یِم روزے ژھٕنۍ ترٲوِتھ، یہِ چھُ اکھ رٮ۪تھا ماہِ رمضان المبارک، یہِ چھُ اکھ رٮ۪تھا ماہِ صیامُک۔ اللہ تعالیٰ سُنٛد نبی کرن بیان، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ یقول، قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کران روایت، دپان فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے ابو ہریرہ، کیٛاہ فرموون؟ فرماوان، اذا دخل شهر رمضان۔